اسلام علیکم بھائی صاحب. وعلیکم السلام ورحمۃ اللہ. پنن تعارف ؤنۍ تو حظ تُہۍ کَتہِ چھِو روزان تہٕ ناو کیٛاہ چھُ تۄہہِ حظ؟ بہٕ چھُس روزان بہرام پورہ رفیع آباد. ٹھیٖک حظ. تہٕ میون ناو چھُ غلام مُصطفیٰ. فرمٲے تو تُہۍ کِتھ پٲٹھۍ اوس ییٚتٮ۪تھ تہٕ اور کیٛاہ چھُ تُہۍ وَنُن یَژھان حظ آڈیَنسَن؟ بہٕ آس ییٚتٮ۪ن. یُس زَن تُہُنٛد یِم ویٖڈیو وٕچھ مےٚ اَسہِ فیس بُکَس پٮ۪ٹھ وٕچھ مےٚ یِم ویٖڈیو تہٕ اَمہِ مُطابِق پَنُن تہِ چھُ مےٚ تجرُبہ تہٕ البتہ تُہٕنٛدِ سۭتۍ گوٚو مےٚ اٮ۪کسِڈٮ۪نٛٹ. یہِ تجرُبہٕ ہُریو مےٚ تُہٕنٛدِ سۭتۍ. بہٕ اوسُس ییٚتٮ۪ن, مےٚ نیوٗ بیول تہِ ییٚتہِ, مےٚ گوٚو آز سونٛتہٕ پٮ۪ٹھ بیول نِوان ییٚتہِ, رازما تہِ نی مےٚ, ترٛےٚ پُش رازما تہِ, تہٕ تِم کَجہِ مےٚ تِم ترٛےٚ پُش رازما آز. اہن حظ. تہٕ وٕنکیٚنَس آس بہٕ, وٕنکیٚنَس نیوٗ مےٚ یُس زَن یہِ تُہُنٛد مَشوَر سۭتۍ. تۄہہِ دِتُو مَشوَر, مےٚ اوس پَنٕنہِ جایہِ, بہٕ نِمہٕ بیٚیہِ یہِ, بہٕ ترٛاوٕ بیٚیہِ ترٛےٚ پُش رازما. تۄہہِ دوٚپوٕ نہ ٹایم حظ چھُ اَتھ, مگر بیسا چھُنہٕ کَشمیٖر کِس موسمَس چھُنہٕ بیسا کِہیٖنۍ. خبر یہِ موسم ما گژھِ پَتہٕ خراب تہٕ یِم پھٔلۍ گژھن خراب, یُس زَن پھٔلۍ رازما چھُ. لِہاذا میون مَشوَر حظ چھُ ژٕ کَر کٲم, ژٕ نہِ پَپرِ وۄنۍ. یِم چھِ نیران پَپرِ, ماز پَپرِ, یِمن سۭتۍ کٲشِر پٲٹھۍ وَنان ماز پَپرِ. تہٕ یِم ماز پَپرِ گژھن ہُمہِ نِش برونٛہٕے پَہن تَیار, تہٕ لِہاذا یِم ہیٚکن اَسہِ اِستعمال گٔژھِتھ. تہٕ لِہاذا نِیو مےٚ آز یہِ پاکیٚٹ, یہِ چھُ اوٚڑ کِلوٗ پاکیٚٹ, یہِ نیوٗ مےٚ اَتھ وَونہٕ خٲطرٕ. ایٚفِڈُک اوس مےٚ چھَچیو مےٚ ایٚفِڈس. آز چھُ عام کَل چھُ آز ایٚفِڈ وۄتھان ؤژھمٕژ. یِم زَن یِم باغ چھِ, یِم ہیڈین چھِ باغ چھِ, یِمن چھِ ؤتھمٕتۍ خاص کر. یُس زَن یہِ لو پَن چھُ آسان اَتھ پایوَنٛد کٔرمٕژ, یُس گرٛافٹ چھُ آسان کوٚرمُت, اَتھ چھُ زیادٕ لوٚگمُت. آ, سَبزی تہِ چھِ ؤتھمٕتۍ. بیٚیہِ چھِ یِم پرٲنۍ کُلۍ اگر آسان کٲنٛسہِ بۄن کَنۍ, یِم زَن بیگ جوش چھِ یِوان, تِمن چھِ زیادٕ ؤتھمٕتۍ. پَتہٕ حظ کوٚر مےٚ اَتھ کٲم, اَتھ چھوٚک مےٚ یُس یہِ ایٚفِڈ دَوا یِمُت آمُت چھُ آز, مےٚ ہَسا چھُکھ یہِ دَوا مارکیٹَس منٛز آمُت. آ, مےٚ نیوٗ یہِ, مےٚ چھوٚک یہِ پَتہٕ, تہٕ أمۍ کوٚر کَنٹرول سُہ, وُڑووُن سُہ پَتہٕ. البتہ دَہہِ دُہۍ پَتہٕ, بَہہِ دُہۍ پَتہٕ باسیٚو مےٚ بیٚیہِ ؤتھۍ اَتھ, أمۍ ؤتھۍ بیٚیہِ پَتہٕ اَتھ. پَتہٕ کوٚر کٲم, پَتہٕ حظ وٕچھ مےٚ یہِ محمد شفیع, یُس زَن شاہ ایٚگرو یُس چھُ, أمۍ کوٚر کھول ویٖڈیو. اَتھ منٛز ووٚن أمۍ, تُہۍ کٔرِو سا کٲم, تۄہہِ حظ ہاوو تۄہہِ کٲشِر زَماعت, یَتھ أسۍ وَنان چھِ کٲشِر زَماعت کَرُن دَوا. أمۍ ووٚن مَرژانٛگَن چھِ, مَرژانٛگَن ترٲیزیو آبَس منٛز تُہۍ, بیٚیہِ ترٲیزیو لیٚدٕر تَتھ منٛز, بیٚیہِ ترٲیزیو رۄہَن تَتھ منٛز دٔگِتھ, تہٕ تَمیُک رَس یُس زَن آسہِ یہِ رَلٲیزیو اَتھ سۭتۍ, پَتہٕ آبَس سۭتۍ کھٲلۍزیو گرٛٮ۪کھ, پَتہٕ رَلٲیزیو اَتھ سۭتۍ تُہۍ اَتھ. مےٚ دوٚپ وَلہٕ وۄنۍ کَرٕ بہٕ یہِ تجرُبہٕ تہِ کَرٕ بہٕ, کیٛازِ پرٛیکٹِس میکٕس اےٚ مین پٔرفیٚکٹ. بہٕ کَرٕ وۄنۍ تجرُبہٕ, مےٚ تہِ کیٛاہ چھُ, اَتھ کیٛاہ چھُ تیوٗتاہ تیوٗتاہ خرچہٕ چھُنہٕ اَتھ کِہیٖنۍ. مےٚ ٲسۍ لَگان ٹَپ زٕ ترٛےٚ ٲسۍ مےٚ لَگان, مےٚ رَلو اَتھ منٛز. مےٚ ووٚن گَرِ خانٛدارِ, دِژ ژٕ مَرژانٛگَن کِلوا اَتہِ, تَمہِ دۄہ ٲسۍ نیٖل مَرژانٛگَن, تَمہِ دۄہ ٲسۍ وۄزٕرۍ مَرژانٛگَن یِم گَرِ, یِم مَرژارِ دٔگمٕتۍ آسہٕ اَسہِ. پَتہٕ ترٛوو مےٚ یہِ کِلوٗ کھنٛڈ اَتھ منٛز سۭتۍ, بیٚیہِ ترٛوومَس یہِ روٚہن کِلوا تہِ سۭتۍ, بیٚیہِ ترٛوومَس یہِ لیٚدرِ اَڑپاوا تہِ سۭتۍ. بَنووُم یہِ اَتھ یہِ ڈوز بَنووُم, تہٕ گوس تہٕ نیوٗم, بوٚرُم اَتھ منٛز اَتھ مِشیٖن منٛز, تہٕ چھوٚکُم اَتھ اَتھ یہِ, یہِ چھُکھ مےٚ اَتھ باغَس, یُس یہِ ہیڈِڈ چھُ باغ یُس چھُ. آ, بیٚیہِ آ, بیٚیہِ چھُکھ مےٚ اَتھ یِم زَن یِم رَوانٛگَن کُلۍ چھِ, رَوانٛگَن کُلۍ حظ, یِمن چھُ ٲسۍمٕتۍ اَسہِ رَوانٛگَن کُلۍ, یِم زَن أنۍ ٲسۍ, یِمن چھُکھ مےٚ ساروٕے اَتھ چھُکھ مےٚ. تہٕ ہاکَس چھُکھ مےٚ کُنہِ کُنہِ جایہِ اَتھ, ہاکَس اوس کَمٕے پَہَن, گۄڈٕ چھُکھ مےٚ ہُمنٕے دۄن اوس زیادٕ. تہٕ شُکُر اللہ تعالیٰ ہَس کُن, آز گٔے مےٚ بہہ دۄہ پٕلَس, زٕ ہَفتہٕ آسَن گٔمٕتۍ. تہٕ الحمدُاللہ تَتھ ذاتہِ پاکَس کُن, کہِ وٕنکیٚنَس چھُنہٕ, وٕنہِ آیہِ نہٕ مےٚ واپَس وٕنہِ کِہیٖنۍ. بہٕ چھُس دِوان, آ, بہٕ چھُس دِوان تَتھ نظرا نظرا, وٕنہِ تہِ مہ یی واپَس. اگر ہُمۍ کیٚمِکَلَن کوٚر مےٚ یہِ زٕ ہَفتہٕ اَتھ کٲم, خبر ییٚمۍ تہِ کٔر مےٚ زٕ ہَفتہٕ, وٕنکیٚس تٔمۍ برابر کٲم. تہٕ مٔزیٖد وٕچھ بہٕ اَتھ, بہٕ پرٛارٕ بیٚیہِ وٕنہِ ہَفتَس. مےٚ چھُ اِطمِنان اَتھ منٛز, شُکُر اللہ تعالیٰ ہَس کُن, کہِ کَنٹرول گوٚو, یہِ کٲشِر زَماعت گٔے کَنٹرول. یُس یہِ کیٚمِکَل تۄہہِ یوٗز کوٚروٕ, سُہ چھُ حظ ٹھیٖک کِنہٕ وٕنکیٚن مُطابِق کیٚمِکَل سۭتۍ گٔے مےٚ, اگر مےٚ دَہَن دۄہَن منٛز اَتھ فرق گٔے, دَہَن دۄہَن کوٚر أمۍ کَنٹرول, تہٕ مگر یُس یہِ کٲشِر زَماعت چھُ, اَتھ گٔے مےٚ پنٛداہ دۄہ وٕنہِ تِمَن. بہتر چھُ باسان مےٚ وٕنکیٚن کہِ صحتہٕ مُطابِق تہِ چھُ کٲشِر یُس زَن یہِ یوٗنٲنی سِسٹَم, یہِ چھُ آسان صحت خٲطرٕ ٹھیٖک. کیٚمِکَل چھُ بہرحال کیٚمِکَلٕے, اگر اَمہِ کھۄتہٕ تہِ آسہِ, اگر زَن ہُہ کٲم تہِ کَرِ نہٕ کینٛہہ, مگر نۄقصان چھُنہٕ واتناوان کِہیٖنۍ. تہٕ مگر شُکُر اللہ تعالیٰ ہَس کُن, أمۍ کٔر کٲم مےٚ. یعنی کہِ تُہنٛدِ وَننُک غرض چھُ, یُس زَن ویٖڈیو فیس بُکَس کھول شاہ ایٚگرو سیٚنٹرن, تَتھ چھُ رِزَلٹ ٹھیٖک. آ, الحمدُاللہ, آ, نہ ٹھیٖک چھُ, یہِ چھُ ٹھیٖک. یہِ باسیٚو مےٚ پَنٕنۍ جایہِ ٹھیٖک, کیٛازِ مےٚ, بہٕ چھُس اَتھ تٲریٖف کَران, یہِ کوٚر ٹھیٖک. وٕنہِ مےٚ تامَتھ بیٛاکھ یِتھ پٲٹھۍ کَرِ, کیٛاہ کَرِ, سُہ چھُ بیٛاکھ سوال. البتہ بہٕ وَنہٕ کہِ مےٚ گوٚو ٹھیٖک, الحمدُاللہ, لیکِن اللہ تعالیٰ سٕنٛدِ برکت سۭتۍ. آ, اللہ تعالیٰ سٕنٛدِ مدتہٕ سۭتۍ. چلو شُکریہ, مہربٲنی. شُکریہ, اَسلامُ علیکُم, خۄدا حافِظ.